دوستو، آپ دیکھ سکتے ہیں یہاں پہ، یہ دیکھیے دوستو۔ واریاہ دوستو، یہِ چھُ تۄہہِ 500 رۄپیہِ ژٔٹۍ یِمو۔ السلام علیکم دوستو، خٲر مقدم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یوٗٹیوٗب چینلہِ منٛز، یَتھ زَن ناو چھُ مِمِک ورلڈ، تہٕ بہٕ چھُس تُہُنٛد میزبان رؤف۔ رؤف۔ دوستو، یِتھ پٲٹھۍ زَن تۄہہِ پَے چھو، ہر دۄہ چھِ سٲنۍ کوٗشِش روزان یی کہِ أسۍ یِمو نٔے نٔے چیلنج ہٮ۪تھ تُہٕنٛدِ خٲطرٕ، تِکیٛازِ أسۍ چھِ دَپان، یُس تہِ کانٛہہ اَسہِ سۭتۍ چیلنج گِنٛدِ، تٔمِس دِمو أسۍ ہارڈ کیش، یا یہِ تہِ اَسہِ چیلنجَس منٛز تھوٚمُت آسہِ، أسۍ چھِ أتی کران سُہ حوالہٕ، ٹھیٖک چھا؟ یِہوٚے نوٚو چیلنج ہٮ۪تھ چھُس بہٕ آز آمُت بیٚیہِ، تہٕ آز چھِ میٛٲنۍ لۄکٕٹۍ یار زٕ، یہِ وٕچھِو تُہۍ آن سکریٖن، یِم چھِ دۄنوَے میٛٲنۍ دوس۔ یار میٛانہِ، ژےٚ کیٛاہ ناو؟ ٹھیٖک چھُکھا؟ نعمان چھا ناو؟ کَتہِ چھُکھ روزان؟ کر سلام، ٹھیٖک چھُکھا؟ اَصٕل پٲٹھۍ چھُکھا؟ کٔژمہِ چھُکھ پَران؟ کٔژمہِ چھُکھ پَران؟ LKG۔ السلام علیکُم بوے میون، ژٕ چھُکھ ٹھیٖک؟ اَصٕل پٲٹھۍ چھُکھ؟ صحت چھا ٹھیٖک؟ کٔژمہِ چھُکھ پَران سر؟ سیکنڈَس چھُکھا پَران؟ واریاہ خوٗبصوٗرت، واریاہ خوٗبصوٗرت نظارٕ چھُ یہِ۔ یہِ گوٚو نعمان علی، یُس پَران چھُ LKG، تہٕ یہِ چھُ أمِس سۭتۍ، تۄہہِ کیٛاہ ناو جِناب؟ غازِل، غازِل، غازِل چھُ پَران سیکنڈَس۔ غازِل بوے تہٕ نعمان بوے چھُ میون چیلنج گِنٛدنہٕ خٲطرٕ تیار، ٹھیٖک چھا؟ تُہۍ چھِوا چیلنج گِنٛدنہٕ خٲطرٕ تیار؟ چیلنج چھُ یارو میانیو یِتھ پٲٹھۍ، یِم گٔیوٕ تۄہہِ 500 رۄپیہِ ژےٚ، یِم گٔیی سر 500 رۄپیہِ ژےٚ۔ واریاہ اَصٕل، واریاہ اَصٕل۔ خۄش گٔیوا؟ خۄش گٔیوا؟ خۄش گٔیوا؟ خۄش گٔیوا؟ زبردست، زبردست، زبردست۔ اَصٕل کیٛاہ چھُ؟ مےٚ باسان زِندگی منٛز آسہِ نہٕ گۄڈٕنِچ لَٹہِ 500 رۄپیہِ رٔٹمٕتۍ، نہ؟ تَوَے موٗجوٗب، نہ؟ 500 رۄپیہِ آسہِ نہٕ، مےٚ باسان گۄڈٕنِچ لَٹہِ رٔٹمٕتۍ۔ چلو، تُہُنٛد ٹایم ضایع کرنہٕ ورٲے کرو تۄہہِ بہٕ گۄڈٕنیُک سوال۔ سوال چھُ یارٕ میانہِ ژےٚ یہِ، ABCD آسہِ ژےٚ آرام سۭتۍ پوٚرمُت، پوٚرمُت چھُ تۄہہِ، سورُے چھُ یاد، سورُے چھُ یاد۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، ABCD اگر ژےٚ سورُے چھُتھ پوٚرمُت، ژٕ وَن تہٕ مےٚ ٹاٹھۍ میانہِ، یِم کٔژ وٲڈ چھِ، یِم کٔژ لفظ چھِ؟ چانہِ خٲطرٕ چھُ ٹایم یِتھ پٲٹھۍ ژلان، یِتھ پٲٹھۍ۔ ژےٚ چھے 500 رۄپیہِ اَتھ انعام۔ جلدی پہمتھ کر کوٗشِش۔ یہِ چھِ 15 سیکنڈ۔ بہٕ گٔنٛزراوٕ سیکنڈ۔ اکھ، زٕ، ترٛےٚ، کوٗشِش کر۔ ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ، نو، 10۔ دوستو، واریاہ کوٗشِش چھُ میون دوس کران اَتھ۔ 12۔ واریاہ کوٗشِش چھُ میون دوس کران۔ وۄنۍ روٗدۍ 2 سیکنڈ۔ وَن سا بوے۔ 14۔ جواب وَن۔ جواب وَن۔ 15۔ بس، بس، بس۔ جواب وَن یار، کیٛاہ چھِ کران؟ کیٛاہ چھِ وَنان، کیٛاہ جواب؟ کیٛاہ جواب وَن؟ یاد چھا کینٛہہ؟ یاد چھا کینٛہہ؟ نہ۔ پونٛسہٕ کیٛاہ چھُکھ واپس دِوان؟ ہور چیلنج۔ چیلنج ہورُتھ ژےٚ، اَمہِ موٗجوٗب چھُکھ پونٛسہٕ دِوان واپس۔ اگر زینکھ تیٚلہِ دِیہِ ہاکھ ژےٚ، نہ؟ ژےٚ ما ترٛووُے مےٚ سخ سوال؟ سوال اوس ژےٚ سخ تہِ سہل۔ اَدٕ تیٚلہِ کیٛازِ ترٛووُے ژےٚ جواب؟ چلو، شُکریہ۔ آ، یار، ژےٚ آسہِ الف بے پوٚرمُت۔ الف بے آسہِ ژےٚ پوٚرمُت، بہٕ دِمہٕ گارنٹی ژےٚ آسہِ الف بے پوٚرمُت۔ بیٚیہِ آسہِ یاد تہِ، ٹھیٖک۔ یاد آسہِ، واللہ آسہِ یاد۔ وَن، وَن۔ اچھا۔ دوستو، آپ دیکھ سکتے ہیں یہاں پہ، یہ دیکھیے دوستو۔ واریاہ دوستو، یِم چھِ تۄہہِ 500 رۄپیہِ ژٔٹۍ یِمو۔ دوستو، 500 رۄپیہِ ژھٕنۍ یِمو ژٔٹِتھ، کیٛازِ کہِ یِم چھِ واریاہ لۄکٕٹۍ بچہِ، مےٚ باسان یِمن گوٚو شک، یِم چھِ نقلی پونٛسہٕ۔ یہِ وٕچھِو تُہۍ دوستو، یَتھ تہِ کٔر یِمو کوٗشِش واریاہ زیادٕ ژَٹنٕچ یَتھ، یہِ وٕچھِو، یہِ چھُوا تۄہہِ باسان یہِ چھِ نقلی؟ وٕچھِو سا، بِلکُل حظ، بِلکُل کٔر یِمو واریاہ زیادٕ کوٗشِش کہِ مطلب یہِ ہسا چھِ نقلی۔ سوالَس درٛاو نہٕ جواب میٛانہِ حِسابَن کینٛہہ، اَمہِ موٗجوٗب ما کھوٚت یِمَن جہل۔ تہٕ وۄنۍ دیُت یِمو بہتان کہِ دوٚپُکھ، تۄہہِ ہسا چھِ یِم نقلی پونٛسہٕ، یہِ وٕچھِو تُہۍ، نقلی پونٛسہٕ ہسا چھِو تۄہہِ یِم۔ تہٕ اَمہِ موٗجوٗب گٔے جِناب محترمو کٲم، یِمو ژھٕنۍ 500 رۄپیہِ ژٔٹِتھ۔ چلو، اَتھ منٛز تہِ چھِ أسۍ خۄش، یِم گٔے چیلنج گِنٛدنہٕ خٲطرٕ تیار، واریاہ لۄکٕٹۍ ٲسۍ یِم۔ تہٕ سوال تہِ ترٛایے مےٚ یِمَن واریاہ سہل اَتھ، تہٕ یہِ چھِ یِہِنٛز تہِ بدقٕسمتی تھوڑا کہِ یِم ہارے یہِ جواب۔ اَسہِ چھِ اُمید اگر تۄہہِ پسنٛد آسِوٕ آمُت یہِ سون ویٖڈیو، آز ژھیٚنۍ اَسہِ 500 رۄپیہِ، اس لیے کٔرۍزیون یہِ ویٖڈیو شِیر پنٛنٮ۪ن یارَن دوستَن سۭتۍ۔